اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ٹاٹھیو بچو۔ آز چھِ أسۍ سیونتھُک اردو، اتھ چھِ اَسہِ تین کہانیاں پرٕنۍ۔ آز چھِ اَسہِ ترٛیٚیِم کہانی تہٕ ٲخری کہانی۔ گۄڈٕنِچ کہانی پٔرٕو تۄہہِ کہِ چالاک پونٛز کیُتھ اوس۔ دوٚیِم کہانی پٔرٕو تۄہہِ، یُس تۄہہِ وٕچھوُن ظٲلِم بادشاہ۔ ترٛیٚیِم کہانی چھِ آز سُہ کہِ یَتھ منٛز چھُ امیر نیک امیر موہنیو۔ ایک دن کی بات ہے، ایک یتیم بچے کے پاؤں کا کانٹا چبھ گیا۔ بچہ تکلیف سے چلا رہا تھا۔ ایک امیر آدمی گھوڑے پر سوار ادھر سے گزر رہا۔ امیر بڑا نیک دل تھا، گھوڑے سے اتر کر بچے کے پاس گیا اور اس نے پہلے تو بچے کا کانٹا اپنی گود سے لے کر، اس نے پہلے تو بچے کا پاؤں اپنے گود میں لے کر کانٹا نکالا، پھر زخم پر پٹی باندھ دی اور تب اسے گھوڑے پر بٹھا کر اس کے گھر چھوڑ آیا۔ کچھ دیر بعد اس امیر آدمی کا انتقال ہو گیا۔ کسی شخص نے خواب میں دیکھا کہ وہ امیر آدمی اللہ کا شکر ادا کر رہا ہے کہ وہ کتنا مہربان خدا ہے، جس نے مجھے ایک سوکھے کانٹے کے بدلے جنت کے باغ دیے۔ چونکہ یہِ چھِ اَسہِ ترٛیٚیِم کہانی کہ ایک دن کی بات ہے، اَکہِ دۄہ چھِ کَتھ۔ ایک یتیم بچے کے پاؤں میں کانٹا چبھ گیا۔ اکھ یتیٖم بچہ اوس، أمِس اوس نہٕ مول کینٛہہ۔ اور أمۍ سٕنٛز یتیٖم بچس اوس، ژاو کھۄرس کوٚنٛڈ۔ بچہ تکلیف سے چلا رہا تھا، ییٚلہِ کوٚنٛڈ ژاو، یہِ اوس بڑٕ تکلیفس منٛز، یہِ اوس ودان۔ ایک امیر آدمی گھوڑے پر سوار ادھر سے گزرا۔ اکھ بوٚڑ بار امیر موہنیو اکھ، یہِ پوٚک اپٲرۍ، اوس پکان گُرِس پٮ۪ٹھ۔ تۄہہِ چھُ، چوٗنٛکہِ پرٛانہِ زمانہٕ ٲسۍ زیادٕ گُرنٕے ہُنٛد استعمال یِوان، گاڑِ آسہٕ نہٕ کینٛہہ۔ اور یِمن دۄہن اوس یہِ امیر موہنیو ماننہٕ، یَس گُر تہِ آسہِ ہے، یہِ اوس اپٲرۍ پکان۔ امیر بڑا نیک دل تھا، بڑٕ اوس رحم دل تہِ، نیک دل اوس، نیک اوس أمۍ سُنٛد دل۔ گھوڑے سے اتر کر بچے کو پاس گیا، بچے کے پاس گیا، بۄن ووٚتھ، بچس نِش گوٚو۔ اس نے پہلے بچے کا پاؤں اپنے گود میں لے کر کانٹا نکالا۔ أمۍ تُل بچہٕ سُنٛد کھۄر، روٚٹُن پننہِ کھۄنہِ منٛز اور پتہٕ کوٚڑُن أمِس بچہٕ سُنٛد یہِ کوٚنٛڈ اَمہِ کھۄرٕ منٛز۔ پھر زخم پر پٹی باندھ دی، پتہٕ لٲجنس پٔٹ، یعنی کہِ گنٛڈ کوٚرنس۔ سُہ کپرُک گنٛڈ اوسا، سُہ بندیج اوسا، کیٛاہ آسہِ ہے تَمہِ دۄہ۔ اور تب اسے گھوڑے پر بٹھا کر اس کے گھر چھوڑ آیا۔ پتہٕ تُلُن پننِس گُرِس پٮ۪ٹھ، تُلُن تہٕ نیوٗن ترٛووُن گرٕ۔ کچھ دن بعد اس امیر کا انتقال ہو گیا۔ کینٛہہ دۄہ پتہٕ گوٚو أمِس امیر موہنیو سُنٛد انتقال۔ کسی شخص نے خواب میں دیکھا، کٔمۍ تام شخصن وُچھ خوابس منٛز کہ وہ امیر آدمی اللہ کا شکر ادا کر رہا ہے، کہ یہِ امیر، بوٚڑ بار امیر انسان اوس، یہِ اوس خدایہِ سُنٛد زبردست شُکر کران کہ وہ کتنا مہربان خدا ہے، کوتاہ مہربان خدا چھُ سُہ، جس نے مجھے ایک سوکھے کانٹے کے بدلے جنت کے باغ دیے، ییٚمۍ مےٚ اَکہِ ہوٚکھمٕتۍ کنڈِ بدلہٕ اللہ تعالیٰ ہن أمِس دیُت جنت۔ گوٚو، اَمیُک مطلب گوٚو، اگر امیر انسان آسہِ، أمِس گژھِ یہِ احساس آسُن کہِ بیٛاکھ تہِ چھُ انسان۔ یہِ گژھِ یہِ سمجھُن، یُتھ بہٕ انسان چھُس، تیُتھ چھُ یہِ۔ مےٚ یُس روح خدایَن ترٛوو، تیُتھُے ترٛووُن أمِس تہِ۔ مےٚ یِم أچھ دِژٕن، تِم دِژٕن أمِس تہِ۔ یِم مےٚ کَن دِتِن، تِم دِتِن أمِس تہِ۔ گوٚو، جسم یُس مےٚ، بہٕ بنوونَس خدایَن، سُہ تہِ بنوو خدایَنَے۔ اور یہِ گژھِ أمِس انسانَس احساس آسُن کہِ بہٕ اگر کُنہِ سوارِ پٮ۪ٹھ پکان چھُ، مےٚ پیدل یِم پکن وٲلۍ چھِ، تِمن گژھِ نہٕ کم سے کم میانہِ دٔسہِ اِزا واتُن کینٛہہ۔ نمبر اکھ۔ نمبر زٕ چھُ یہِ کہِ ییٚلہِ انسان نیک عمل کران چھُ، أمِس چھُ ضروٗری بدلہٕ اَمیُک نیکٕے میلان۔ کیازِ نیک انسان ییٚلہِ گُزران چھُ، بہرحال چھُ یہِ خدایہِ سُنٛد نیک بندے آسان، أمِس چھُ اللہ تعالیٰ نیکوکارن منٛزٕے لیکھان۔ کیازِ ییٚلہِ یہِ دُنیاہٕچ زندگی منٛز نیکی کران چھُ، ییٚلہِ دُنیاہٕچ زندگی منٛز یہِ اصل کامہِ کران چھُ، ییٚلہِ یہِ دُنیاہٕچ زندگی منٛز خدا یاد کران چھُ، نتیٖجہٕ چھُ یہِ نیران کہِ أمِس چھُ خدا اَمہِ بدلہٕ بہتریٖن جاے عطا کران مرنہٕ پتہٕ۔ چوٗنٛکہِ اَسہِ چھُ اَتھ پٮ۪ٹھ یقیٖن کہِ مرنہٕ پتہٕ چھُ بیٚیہِ زِندٕ گژھُن، اور بہرحال پزِ اَسہِ تہِ نیک اِنسان بَنَن اور باقیَن لوٗکَن ہٕنٛز پَزِ اَسہِ بہرحال یِہٕنٛز خدمت کَرٕنۍ ضروٗرت کہِ وقتہٕ، اور ہمیشہِ گژھِ پرٛٮ۪تھ کٲنٛسہِ آرامٕے واتناوُن، تکلیٖف نہٕ کینٛہہ۔ باقٕے وَسَلام۔ اَتھ چھُ بیٚیہِ اَسہِ لفظ معنی ظالم۔ ظالم گوٚو ظُلم کَرَن وول، یُس کٲنٛسہِ پٮ۪ٹھ ظُلم کَرِ، یُس کٲنٛسہِ پٮ۪ٹھ تکلیٖف واتنایہِ۔ بیٛاکھ ضمیٖر، ضمیٖر گوٚو دِل، دٮ۪ماغ اِنسان سُنٛد۔ مۄختصر گوٚو لۄکُٹ پیوٗنٛتاہ اَکھ۔ اپنا منہ لے کر جانا گوٚو مطلب ناکام گژھُن، بدنام۔ سُہ شخص یُس خراب آسہِ، پننہِ خرٲبی ہٕنٛدِ شہرت کِنۍ چھُ سُہ بدنام آسان۔ انتقال گوٚو مَرُن، یعنی کہِ انتقال گوٚو منتقل گژھُن۔ انتقال گوٚو منتقل گژھُن بیٚکِس جایہِ، أمۍ چھُ لیوٗکھمُت مَرُن۔ پیٖٹھ گوٚو کمر، یُس وٕچھان چھِ۔ یتیٖم گوٚو یَس نہٕ مول آسہِ کینٛہہ۔ مُطالعہ گوٚو پَرُن۔ یِم ٲسۍ کینٛہہ تہٕ صُبحَس کَرو اِنشاءاللہ اَمِکۍ ایساینمنٹ۔ باقٕے وَسَلام۔ السلام علیکم۔